محمد وأصحاب سيدنا محمد۔ معزز بزرگ حضرات، محبین جلسہ، کارکنان حضرات، سامعین محترم، مصلین مسجد ہذا، امام و مؤذن، عزیز مکرم مولانا گلزار احمد صاحب، دیگر نوجوانان ملت اسلامیہ، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ بحمد اللہ تعالی عز و جل، اللہ تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ اللہ تعالیٰ ہن یہِ موقع اَسہِ عطا کوٚر، یتھ عظیم کانفرنس اندر شرکتُک موقع فراہم کوٚر۔ اللہ تعالیٰ بنٲیِن سون سمُن سانہِ خٲطرٕ ذخیرہ اعمال، یہِ بنٲیِن سانہِ خٲطرٕ ذریعہ نجات۔ اور اللہ تعالیٰ سٕنٛدِ حمدٕ پتہٕ لاتعداد درود و سلام صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اختصاراً کرٕ بہٕ بیٚیہِ گزٲرِشات۔ ییٚمہِ مجلسہِ ہُنٛد عنوان چھُ اصلاحی معاشرہ کانفرنس۔ یہِ بہٕ اوتام تُہنٛدِس خدمتس منٛز عرض اوسُس کران، ضروٗرت چھُ یِمن مجالسن ہُنٛد۔ ہر قریہس اندر، ہر بستی اندر، ییٚتہِ أسۍ یہِ جوان چھِن وٕچھان بہرا روی تہٕ ڈرگُک شکار گوٚمُت، ییٚتہِ أسۍ یہِ ماجہِ بیٚنہِ کورِ چھِکھ وٕچھان عریانیتُک تہٕ بے حیٲیی ہُنٛد شکار گٔمژٕ، ییٚتہِ أسۍ یہِ حدیث مبارک چھُ نظرِ تل، کیف انتم اذا طغی نساؤکم، کیٛاہ کرِ میون اُمتی ییٚلہِ کورِ آسن حد نٮ۪بر درٛامژٕ، وضل شبابکم، کیٛاہ کرِ تمہِ ساتہٕ میون اُمتی ییٚلہِ نوجوان نسل ڈرگُک تہٕ بہرا روی ہُنٛد شکار آسہِ گوٚمُت؟ گویا کہ یِمن مجالسن ہٕنٛز چھِ کٲفی ضروٗرت۔ اصلاحی معاشرہ کانفرنس، لہذا ییٚتہِ أسۍ پننٮ۪ن اولادن ہٕنٛدِ خٲطرٕ اعلیٰ تعلیٖمہِ ہُنٛد انتظام چھِ کران اور پتہٕ امتثال الاوامرس بُتھ پھِران، ییٚتہِ أسۍ اولاد سٕنٛدِ تعلیٖمہِ ہٕنٛدِ خٲطرٕ بخیل تہِ چھِ بنان، ییٚتہِ أسۍ اولاد سٕنٛدِس معاملاتن منٛز کُنہِ ساتہٕ زکوٰۃ تہِ چھِنہٕ دِوان کینٛہہ، تتہِ پزِ اسہِ اولاد سٕنٛدِ تربیتُک کٲفی خیال تھاوُن۔ کہ اللہ تعالیٰ چھُ فرماوان، ییٚتہِ ژےٚ مختلف رنگ کھٲلِتھ أمِس پننِس اولادس، تتہِ کھالُس اسلامُک رنگ، صبغۃ اللہ ومن احسن من اللہ صبغۃ ونحن لہ عابدون۔ لہذا ضروٗرت چھِ پرن وٲلِس تہٕ بوزن والٮ۪ن، أسۍ تھاوو یتھ یِمن گُزٲرِشاتن پٮ۪ٹھ پوٗرٕ تھاوو أسۍ خیال کہ یِم بہٕ گُزٲرِشات کرٕ قرآن سُنتٕکہِ حوالہٕ، اتھ پٮ۪ٹھ کرو انشاءاللہ عمل کرنٕچ کوٗشش۔ مےٚ پوٚر حدیث مبارک اکھ، یُس امام ترمذی علیہ رحمہ چھُ حدیث مبارک اوٚنمُت۔ ترمذی شریفس اندر، توجہ تھاین، بہٕ کرٕ ترجم، امہِ پتہٕ گژھو أسۍ رخصت۔ امام ترمذی علیہ رحمہ چھُ فرماوان، یُس سا یہِ حدیث مبارک مےٚ تلاوت تۄہہِ برونٛٹھ کنہِ کوٚر، یہِ حدیث مبارک چھُ دیٖنس اندر تِژھٕے حیثیت تھاوان، یِتھ کٲٹھۍ انسان سٕنٛدِس جسمس اندر روح چھُ حیثیت تھاوان۔ گویا کہ اگر یہِ حدیث مبارک دیٖنہٕ منٛز نٮ۪بر کڑہون، دیٖنُک روح چھُ یِوان نٮ۪بر کڑنہٕ۔ یہِ حدیث مبارک چھُ روایت کران حضرت معاذ ابن جبل رضی اللہ تعالی عنہ۔ یِم فرماوان کہ ییٚلہِ بہٕ منتخب کوٚرُس، ییٚلہِ بہٕ روانہٕ کوٚرُس، اختصاراً، یمن کُن گورنر صادق المصدوق پیغمبر محمد رسول اللہ۔ صلی اللہ علیہ۔ دوٚپُن، اے معاذ ابن جبل، ژےٚ چھُے یمن گژھُن۔ ژٕ کتھ منصبس پٮ۪ٹھ چھُکھ تتہِ؟ گورنر منصبس پٮ۪ٹھ۔ یِمو فرموو، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ یِن تتہِ لُکھ، مےٚ یِن شہرن اندر اعلیٰ عہدٕ دار، بزرگ یِن، جوان یِن، پنٕنۍ مسٲیل ہٮ۪تھ، مےٚ کٔرۍتو کینٛہہ نصیحت، بہٕ گژھٕ یمن گورنر بٔنِتھ اور مےٚ کٔرِو نصیحت، بہٕ کتھ پٮ۪ٹھ کرٕ عمل۔ اتے فرمووُس صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس، بوز سا، اے معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ فرمووُس، بوز سا، خذ العطا، ییٚلہِ تور واتکھ، تتہِ یِنَے ذمہٕ دار، بزرگ حضرات، نوجوان نسل، ییٚلہِ ژٕ یمن واتکھ، کرکھ کیٛاہ؟ خذ العطا، ہدیہِ ٲسۍ قبوٗل کران، ہدیہِ ٲسۍ قبوٗل کران۔ خذ العطا ما دام عطاء۔ اگر کانٛہہ ہدیہِ ہٮ۪تھ آوٕے، یہِ ہدیہِ ٲسۍ قبوٗل کران۔ مگر وارٕ تھاو یاد، فإذا صار رشوة على الدين۔ اگر ژےٚ باسیووُے یہِ ہدیہِ اوٚن أمۍ، یہِ چھُ رشوت، یہِ چھُنہٕ ہدیِچ حیثیت تھاوان کینٛہہ، فلا تأخذه، تمہِ وقتہٕ ٲسۍ نہٕ یہِ ہدیہِ قبوٗل کران۔ بہرحال، تُہۍ چھِو حساس لُکھ پانہٕ بِہِتھ۔ آز چھُ اَسہِ رشوتس، حرامس تہٕ سوٗدس ناو تھوٚمُت ہدیہِ۔ ییٚتہِ پاک زندگی گُزٲر کائناتس اندر جناب صادق المصدوق پیغمبر محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ ییٚتہِ حضرت حسنین کریمینن چھُ نبی اکرم صلی اللہ علیہ وسلم فرماوان، صدقُک کھزٕر کٔڑِو نٮ۪بر۔ گوٚبرا، تۄہہِ پٮ۪ٹھ چھُنہٕ صدقہٕ حلال کینٛہہ۔ یہِ چھِ تربیت حسنین کریمینن۔ اور تتہِ کیٛاہ رنگ اوس صادق المصدوق پیغمبر محمد رسول اللہ۔ اکھ حدیث مبارک کر بہٕ تلاوت، تۄہہِ برونٛٹھ کنہِ ترجمہٕ، تمہِ پتہٕ گژھٕ بہٕ رخصت۔ مےٚ ووٚن روایت گۄڈٕنیتھ، نبی پاکو فرمو معاذ ابن جبل رضی اللہ تعالیٰ عنہس، خذ العطا ما دام عطاء۔ اگر تور آسہِ نَے ہدیہِ ہٮ۪تھ لُکھ یِوان، یہِ ہدیہِ ٲسۍ قبوٗل کران، مگر فإذا صار رشوة على الدين، اگر ژےٚ باسیووُے یہِ ہدیہِ چھُ دیٖنس اندر کیٛاہ؟ رشوت، فلا تأخذه، تمہِ وقتہٕ ٲسۍ نہٕ یہِ قبوٗل کران کینٛہہ۔ توجہ تھٲیِو۔ اکہِ دۄہ ٲسۍ مسجد نبویس نیٚبرٕ کنہِ حضرت فضل ابن عباس رضی اللہ تعالیٰ عنہ۔ یِم فرماوان، یہِ چھُ خۄفتن پتہٕ ٹایم، بہٕ چھُس مسجد نبویس نیٚبرٕ کنہِ، مےٚ وُچھ مسجد نبویس نیٚبرٕ کنہِ اورٕ یورٕ کران صادق المصدوق پیغمبر محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ حضرت فضل فرماوان رضی اللہ تعالیٰ عنہ، فخرجت الیہ، بہٕ پوٚکُس نبی کریم صلی اللہ علیہ وسلمس کُن، نبی اکرم صلی اللہ علیہ وسلم آے مےٚ کُن۔ ییٚلہِ بہٕ نزدیٖک ووتُس جناب نبی اکرم صلی اللہ علیہ وسلم، فرماوان حضرت فضل رضی اللہ تعالیٰ عنہ، فرماوان نبی کریم صلی اللہ علیہ وسلم فرمو، گوٚبرا تیز پہن پک، مےٚ کر تہٕ دستِ مبارکس تھپھ۔ حضرت فضل فرماوان، بہٕ پوٚکُس تیز پہن، بہٕ ووتُس نبی کریم صلی اللہ علیہ وسلمس نزدیٖک۔ فأخذ بیدی، مےٚ کٔر نبی کریم صلی اللہ علیہ وسلمس دستِ مبارکس تھپھ۔ ییٚلہِ مےٚ تھپھ کٔر، فوجدتہ موؤکا، مےٚ وُچھ نبی پاک صلی اللہ علیہ وسلمس، ییٚلہِ مےٚ دستِ مبارکس تھپھ کٔر، مےٚ وُچھ یِمن زبردست تپھ، حدتس منٛز مبتلا، یِمن زبردست تپھ، فیور یتھ ونان۔ امہِ تپہٕ کہِ وجہ کیٛاہ کوٚرمُت نبی پاک صلی اللہ علیہ وسلمو؟ فوجدتہ موؤکا، یِمو ٲس رُمال گٔنٛڈمٕژ سرِ مُبارکس۔ کیٛاہ ٲسٕکھ گٔنٛڈمٕژ؟ رُمال ٲسٕکھ گٔنٛڈمٕژ سرِ مُبارکس۔ کیٛازِ یمنُک سُونہٕ بغٲر کپُر ٲسۍ پسند کران حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ چھِ بخاری چ روایت۔ مگر ییٚلہِ دُنیا اندر تشریف نیوُکھ، تِم زٕ پلو ٲسۍ لٲگِتھ، یِمن پیوند ٲسۍ لٲگِتھ، اور یتھ دعاہس پٮ۪ٹھ یُس دعا کوٚرمُت اوسُکھ، اللہم احشرنی، اے خدایا، اے پروردگارا، اللہم احینی مسکینا، خدایا مےٚ تھاو زندٕ کٕمن سۭتۍ؟ مسکینن سۭتۍ۔ ییٚلہِ مےٚ دُنیا اندر نِیَکھ، مےٚ نیٖزِ مسکینن سۭتۍ۔ ییٚلہِ مےٚ ٲخرتس اندر تُلکھ، مےٚ تُلزِ کیٛاہ؟ مسکینن سۭتۍ۔ اور یہِ وعدٕ تہِ گوٚو برابر۔ بہرحال، الغرض فرماوان، یِمو ٲس یہِ سبز ژادرِ مُبارک سرِ مُبارکس گٔنٛڈمٕژ۔ تپھ اوس امہِ کہِ وجہ۔ مےٚ دوٚپمَس، ٹاٹھہِ پیغمبر صلی اللہ علیہ وسلم، مےٚ کیٛاہ کرُن؟ اصلاحِ معاشرہ کانفرنس۔ دوٚپُن، اے گوٚبرا، مےٚ کر تہٕ تھپھ۔ فاخذ بیدی، ادٕ حض کٔرمے تھپھ وۄنۍ۔ دوٚپُن، فجلس علی المنبر، تسا مےٚ ژان اندر، مےٚ واتناو ممبرس پٮ۪ٹھ۔ کوٚت؟ توجہ۔ فرماوان حضرت فضل ابن عباس رضی اللہ تعالیٰ عنہما، بہٕ ییٚلہِ واتنو یہِ مسجد نبی کِس ممبرس پٮ۪ٹھ، یِم بیٖٹھۍ ممبرس پٮ۪ٹھ، مورخو چھُ لیوٚکھمُت، یہِ خطبہٕ ہسا چھُ ادبس منٛز شاہکار خطبہٕ دیُتمُت حضرت رسول کریم صلی اللہ علیہ وسلم۔ امہِ پتہٕ وٲتۍ ممبرس پٮ۪ٹھ، دوٚپُن، گوٚبرا، فنادى في الناس، تسا صحابن کر آلو۔ کمن کر آلو؟ صحابن۔ ضرورت چھِ یِمن موضوعن ہٕنٛز، چونکہ مےٚ ووٚن گۄڈے، بہٕ گوس کٲفی خۄش۔ ییٚمہِ محفلہِ ہُنٛد عنوان چھُ اصلاحِ معاشرہ کانفرنس۔ بہرحال، فرماوان حضرت فضل، مےٚ لٲج کرٛٮ۪کھ، چونکہ مسجد منٛز گٔے صحابہ جمع، مسجد آیہِ بٔرِتھ۔ تہٕ نبی اکرم صلی اللہ علیہ وسلمو کیٛاہ کوٚر؟ قد اثنى علی، گۄڈٕ کٔرِکھ خدایہِ سٕنٛدۍ تعریف۔ گۄڈٕ کٔمۍ سٕنٛدۍ تعریف کٔرِکھ؟ خدایہِ سٕنٛدۍ تعریف۔ امہِ پتہٕ دوٚپُکھ، میانیو صحابو، خۄفتن چھُ پوٚرمُت، مےٚ أنِوٕ تۄہہِ خۄفتن نٮ۪ماز پٔرِتھ، مسجد شریفس منٛز بُلٲیِتھ، مےٚ چھِ تۄہہِ سۭتۍ کینٛہہ کتھ کرٕنۍ۔ ٹاٹھہِ پیغمبر، حکم کٔرِو۔ فرمووُکھ، بوٗزِو میانیو صحابو، اللہ تعالیٰ ہن اوس أکِس پرندن ہٕنٛدِس فوجس اندر سوٗزمُت اکھ شخص اکھ۔ تٔمِس آو اللہ تعالیٰ سٕنٛدِ طرفہٕ وحی، تٔمِس چھُ ملاقات کرُن پروردگارس سۭتۍ۔ اور اَسہِ یۄس تۄہہِ سۭتۍ کرو کینٛہہ گُزٲرِشات، مُراد چھُ یِہوٚے کہِ مےٚ آیہِ وحی، اللہ تعالیٰ ہن کٔر مےٚ وحی، بہٕ چھُس آز راتس تۄہہِ منٛز مہمان۔ فلقیت ربی، مےٚ چھُ پگاہ ملاقات کرُن پروردگارس سۭتۍ، مےٚ چھُ دُنیا اندر ظٲہری تشریف نیُن۔ اہن حض، پتہٕ فرمووُکھ، وانا طیب النفس، تۄہہِ سۭتۍ چھِ مےٚ گُزٲرمٕتۍ سالہ سال، مےٚ کیٛازِ أنِوٕ تۄہہِ بُلٲیِتھ؟ ٹاٹھہِ پیغمبر صلی اللہ علیہ وسلم کیٛازِ؟ فرمووُکھ، زندگی گُزٲر تۄہہِ سۭتۍ، معاملات ٲسۍ تۄہہِ سۭتۍ، لین دین اوس تۄہہِ سۭتۍ، اصلاحِ معاشرہ کانفرنس، لین دین اوس تۄہہِ سۭتۍ، وۄتھُن بِہُن اوس تۄہہِ سۭتۍ۔ ادٕ حض اسہِ کیٛاہ؟ فرمووُکھ، یِم ؤری مےٚ تۄہہِ سۭتۍ گُزٲرۍ، میانیو صحابو، مےٚ چھُ أزۍ راتھ کیُتھ رۄبس سۭتۍ ملاقات کرُن۔ وانا طیب النفس، بہٕ چھُس دپان مےٚ گوٚژھ نہٕ محشرس منٛز کانٛہہ کھڑا گژھُن، مےٚ حض دارٮ۪کھ رۄپیہِ 10، مےٚ سۭتۍ حض چھُ لین دین، مےٚ سۭتۍ چھِ معاملات۔ سبحان اللہ، یِہوٚے غم چھُ مےٚ۔ اور أنٛدرٕ کنہِ بیوٗٹھُس نہٕ کینٛہہ، مےٚ دوٚپ تۄہہِ سۭتۍ کرٕ بہٕ گۄڈٕ ملاقات۔ بہٕ ییٚلہِ رۄبس سۭتۍ ملاقات کرٕ، میٲنِس دامانہِ مُبارکس پٮ۪ٹھ گژھِ نہٕ کٲنٛسہِ ہُنٛد داغ آسُن کینٛہہ۔ وۄنۍ کیٛاہ حض چھُے ونُن؟ فرمووُکھ، فمن كنت له شتمت فهذا عرضي فليستيقظ منه۔ مےٚ ما کٲنٛسہِ 63 ؤرین ہٕنٛزِ زندگی مبارکس منٛز زبٲنۍ سۭتۍ کٲنٛسہِ تکلیف واتنو۔ مسلمان گژھِ رطب اللسان آسُن۔ مےٚ ما کٲنٛسہِ تکلیف واتنومُت؟ اگر مےٚ کٲنٛسہِ العیاذ باللہ لیٚکھ آسہِ ژٲرمٕژ، حالانکہ پیغمبر صٲب صلی اللہ علیہ وسلم فرماوان، لا تسبوا ديكا، کۄکرس مہ ٲسِو وۄہوان کینٛہہ۔ سُہ پیغمبر علیہ السلام چھُ دپان، مےٚ ما کٲنٛسہِ زندگی مبارکس منٛز زبٲنۍ سۭتۍ کیٛاہ تکلیف واتنو؟ تُہۍ وٕچھِو اصلاحی معاشرہ کانفرنس، أسۍ چھِ، یہِ گژھِ یاد تھاوُن، ییٚلہِ أسۍ جنازس پتہٕ پتہٕ چھِ پکان، کیٛاہ چھِ پکان؟ دپان یہِ صاحبِ میت چھُ آسان ونان، یہِ میت چھُ آسان ونان، اگر أمۍ سٕنٛدۍ اعمال رٕتۍ آسن، چھُ آسان دپان مےٚ پکنٲیِو جلدی جلدی، فلقیت ربی، مےٚ چھُ پروردگارس سۭتۍ ملاقات کرُن۔ اگر نہٕ اعمال صحیح آسن، یہِ چھُ دپان مےٚ مہٕ نِیِو اور۔ اسہِ چھُ خیال کرُن، ییٚلہِ أسۍ نیرو دُنیا منٛز، اصلاحی معاشرہ کانفرنس، أسۍ ییٚلہِ نیرو، سٲنۍ میت آسن پکناوان، اما سانہِ زبٲنۍ پٮ۪ٹھ آسیا اسہِ نِیِو جلدی، کِنہٕ سانہِ زبٲنۍ پٮ۪ٹھ آسہِ العیاذ باللہ اسہِ مہٕ نِیِو اور؟ امِچ چھِ تیٲری کرٕنۍ میانیو دوستو۔ بہرحال فرماوان اتہِ کُس وۄتھِ تھوٚد؟ مےٚ ما کٲنٛسہِ تکلیف واتنومُت کمہِ سۭتۍ؟ زبٲنۍ سۭتۍ۔ تۄہہِ چھا توجہ؟ امہِ پتہٕ فرمووُکھ دوٚیِم نۄقطہٕ، فمن كنت له مالا فهذا مالي فليستقض منه۔ مےٚ ما کٲنٛسہِ رۄپیہِ 10 ما دارٕ؟ اگر بہٕ کٲنٛسہِ رۄپیہِ 10 دارٕ، سُہ ؤتھِو مسجد نبویس منٛز تھوٚد، دٔپِو مےٚ حض دارٮ۪کھ رۄپیہِ 10۔ أزیُک مول چھُنہٕ زکوٰۃ دِوان کینٛہہ۔ کیٛازِ؟ نبی پاکو فرمو صلی اللہ علیہ وسلم، ان الولد مبخلة، صاحب اولاد چھُ بخیل بنان، زکوٰتھٕے نہٕ دِوان، دپان نیٚچوِس حض چھُم ٹیوٗشن فیس۔ پنٕنۍ یہِ ہسا یہِ زندگی لِتھراوان منہیاتن اندر اولادن ہٕنٛدِ خٲطرٕ۔ مگر میانیو دوستو، تُہۍ کٔرِو خیال، پیغمبر علیہ السلام کیٛاہ چھُ ونان؟ بہٕ ما دارٕ کٲنٛسہِ رۄپیہِ 10، سُہ گژھِ مجلس منٛزٕے کھڑا۔ اتہِ چھُنہٕ کٕہٕنۍ وۄتھان۔ امہِ پتہٕ فرمووُکھ ترٛیٚیِم نۄقطہٕ، فمن كنت له ضربتم فهذا عرضي فليستقض منه۔ مےٚ ما کٲنٛسہِ ناحق لویمُت؟ مےٚ ما کٲنٛسہِ ناحق لویمُت؟ سُہ گٔژھِو یتھ مجلس منٛز کھڑا، پنُن بدلہٕ ہیٚیِو برابر۔ کٕہٕنۍ چھُنہٕ وۄتھان۔ امہِ پتہٕ دوٚپُکھ، تُہۍ ما چھِو منٛدچھان؟ تۄہہِ ما چھُو حیا گژھان؟ ییٚمِس مےٚ رۄپیہِ 10 دارٕ، سُہ گژھِ مجلس منٛز کھڑا۔ کیازِ؟ وانا طیب النفس، مےٚ گژھِ نہٕ محشرس منٛز گرٛاو یِنۍ کینٛہہ۔ اگر مےٚ کٲنٛسہِ لویمُت آسہِ ناحق، کیٛاہ آسٮ۪م؟ سُہ گژھِو مجلس منٛز کھڑا۔ تُہۍ کیازِ نہٕ وۄتھان صحابو؟ فرموو، تۄہہِ ما پاے بہٕ گژھٕ ناراض؟ یُس مجلس منٛزٕے کھڑا گژھِ، پتہٕ دپہِ، مےٚ حض چھُتھ لویمُت، مےٚ حض چھتھ رۄپیہِ 10 دارِ ہٮ۪م، مےٚ گژھٕ نہٕ تٔمِس ناراض کینٛہہ۔ بوٗزِو، قد احب ابو بکر، سُہ چھُ مےٚ ابو بکر صدیق سٕنٛدِ کھۄتہٕ زیادٕ ٹوٹھ۔ تۄہہِ چھا توجہ؟ بہرحال، فرماوان تٔتھۍ مجلس منٛز ووٚتھ حضرت عکاشہ رضی اللہ تعالیٰ عنہ، یُس زن چھُ بوٗزمُت چھُ۔ میانیو دوستو، اصلاحی معاشرہ چھِ کانفرنس۔ مےٚ ووٚن یِمن صاحبن، 12 بجے تام کرٕ بہٕ انشاءاللہ اختصار، 10-12 منٹ چھِ انشاءاللہ۔ امہِ حوالہٕ یُس مےٚ حدیث مبارک تلاوت کوٚر، نبی اکرم صلی اللہ علیہ وسلمو فرمو، حضرت معاذ ابن جبل رضی اللہ تعالیٰ عنہس کیٛاہ فرموس؟ اگر ژےٚ ہدیہ آسہِ نہ یمن انان، ہدیہ ٲسۍ زِ قبول، مگر فإذا صار رشوة على الدين، اگر ژےٚ باسیو أمِس چھِ دیٖنٕچ کٲم، یہِ اوٚنُن ہدیہ، مگر یہِ ہسا بنیو دیٖنس اندر رشوت، فلا تأخذه، تمہِ ساتہٕ ٲسۍ زِ نہٕ یہِ قبول کران۔ اور پتہٕ ترٛاوو أسۍ نظر، تُہۍ چھِو پانے حساس، مےٚ چھَنہٕ تشریح کرنٕچ ضروٗرت کینٛہہ۔ تُہۍ وٕچھِو سون لائحہ عمل کیٛاہ چھُ، أسۍ کوٚت چھِ وٲتۍمٕتۍ میانیو دوستو، میانیو بزرگو۔ اکھ روایت اکھ چھِ، نبی اکرم سمو فرموکھ، میانیو صحابو، تُہۍ ہیٚکوا ؤنِتھ غریٖب کُس چھُ؟ تُہۍ ہیٚکوا ؤنِتھ غریٖب کُس، مفلس کُس؟ صحابہ وٲتۍ قال من لا درهم ولا متاع۔ ہتہٕ حض غریٖب گوٚو سُہ، ییٚمِس نہٕ پونٛسہٕ آسن، ییٚمِس نہٕ باغ آسہِ، ییٚمِس نہٕ مکان آسہِ، ییٚمِس نہٕ دُکان آسہِ۔ فرمو، قال لا، سُہ چھُنہٕ غریٖب۔ غریٖب گوٚو سُہ یُس محشرس منٛز یِیہِ، تٔمۍ آسن نماز تہِ پرمٕژ، تٔمۍ آسہِ زکوٰۃ تہِ دیُتمُت، تٔمۍ آسن روزٕ تہِ تھٲمژٕ، تٔمۍ آسہِ حج تہِ کوٚرمُت، مگر یہِ آسہِ غریٖب۔ تز عجیٖب انداز۔ یِمے چھِ اعمال، یِمن اعمالن پٮ۪ٹھ اللہ تعالیٰ رٲضۍ گژھِ۔ نہ حض، تُہۍ چھِو دپان یہِ آسہِ محشرس منٛز غریٖب۔ دپان بوٗزِو میانیو ٹاٹھیو، ییٚلہِ یہِ نماز پرن وول، زکوٰۃ، حج تہٕ ماہِ رمضان، روزٕ تھاون وول، ییٚلہِ یہِ جنتس گژھِ، کوٚت گژھِ؟ وارٕ بوٗزِو۔ اہن حض ووت جنتس۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، ییٚلہِ یہِ جنت کِس دروازس نزدیٖک واتہِ، کتھ نزدیٖک؟ جنت۔ سبحان اللہ۔ رۄب دپان جنت، جنتٕکۍ تعریٖف ییٚلہِ کرو، تیٚلہِ چھُ یہِ الگ موضوع۔ رۄب دپان ییٚلہِ ژٕ جنتس منٛز مٮ۪وٕ وٕچھکھ، سورہ بقرہ، کلما رزقوا منها من ثمرة رزقا، ییٚلہِ ژٕ جنتس منٛز کُل وٕچھکھ، جنتی مٮ۪وٕ وٕچھکھ، ژوٗنٛٹھ وٕچھکھ، ژٕ کیٛاہ وَنکھ؟ قالوا هذا الذي رزقنا من قبل، یہِ اوسُے مےٚ پِرٕ پورِ باغس منٛز یہِ ژوٗنٛٹھ۔ رۄب دپان آسہِ تہٕ ژوٗنٛٹھٕے، وأتوا به متشابها، یہِ آسہِ ژوٗنٛٹھٕے، مگر یتھ ہیوٗ ژوٗنٛٹھ نہٕ کینٛہہ۔ فرمووُکھ، چون ژوٗنٛٹھ دَرِ 6 رٮ۪تن، یہِ دَرِ 8 رٮ۪تن سٹورس منٛز، مگر جنتُک مٮ۪وٕ کیٛاہ چھُ قرآن دپان؟ لا مقطوعة ولا ممنوعة، جنتُک مٮ۪وٕ گژھِ نہٕ خراب زانٛہہ۔ جنتُک مٮ۪وٕ گژھِ نہٕ خراب زانٛہہ۔ لہذا ییٚلہِ جنتُک طلبگار، تیٚلہِ چھِ محنت تیٖژاہ کرٕنۍ میانیو دوستو۔ بہرحال جنت، سبحان اللہ، جنت چھُ، علماء لیکھان جنت کیٛاہ گوٚو؟ جنتی کرِ تمنا بہٕ کھٮ۪مہٕ مٮ۪وٕ۔ کیٛاہ کھٮ۪مہٕ؟ تھوٚد چھُنہٕ وۄتھُن، کُلِس چھُنہٕ کھسُن۔ نہ، نہ۔ وذللت قطوفها تذليلا، لٔنڈی جُکہِ جنتیس کُن۔ یہِ چھُ جنتی سُنٛد مقام۔ نبی اکرم صٲب فرمو، ییٚلہِ جنتی واتہِ کوٚت؟ جنتہٕ کِس دروازس نِش۔ فرمووُکھ، یہِ اژِ ہا جنتس منٛز، یورٕ دی ہمسایہِ کرٛٮ۪کھ، پروردگارا، یہِ کھوٚت جنتس، یہِ کٔڑِہُن واپس۔ قد شتم هذا، ییٚمۍ چھِ مےٚ دُنیاہس اندر لیٚکھ ژٲرمٕژ۔ بیٛاکھ دی یپٲرۍ کرٛٮ۪کھ، پروردگارا، یہِ کوٚت؟ بہٕ چھُسس ہمساے۔ کیٛاہ چھُسس؟ اصلاحِ معاشرہ کانفرنس، نبی اکرم صٲبو فرمو، ییٚلہِ جبریل امین علیہ السلام آو ہمسایہِ سٕنٛدِس بارس منٛز وصیت کرنہِ، حتى إني ظننت أنه سيورثه، مےٚ گوٚو خیال ہمسایہِ گوٚژھ نہٕ وراثتس حصہٕ دار بنُن۔ ییٖتیٛاہ چھِ حقوٗق ہمسایہِ سٕنٛدۍ۔ لہذا دوستو، فرمو نبی پاک صٲبو، دوٚیمہِ طرفہٕ دی بیٛاکھ کرٛٮ۪کھ، بہٕ حض چھُسس ہمساے، ما ضرب هذا، أمۍ حض چھُ مےٚ دُنیاہس منٛز ناحق لویمُت۔ بیٛاکھ دی کرٛٮ۪کھ، مالي أكل هذا، ییٚمۍ حض چھُ مےٚ دُنیاہس منٛز رۄپیہِ 10 کھٮ۪مژٕ۔ وارٕ بوٗزِو، نبی پاک صٲبو فرمو، أنِوُن یہِ واپس۔ اللہ تعالیٰ فرمایہِ، أنِوُن واپس۔ یہِ ووت واپس۔ وَن سا، ژےٚ کیٛاہ داری؟ دوٚپُن، مےٚ حض چھَن لیٚکہٕ کجمژ۔ تُلِو سا ییٚمۍ سٕنٛز عبادت، بٲگرٲیِو یِمن منٛز یِہِنٛدۍ یِمن حق چھِ، یَتھ أسۍ حقوٗق العباد چھِ وَنان۔ ییٚمِس چھَن لیٚکھ کٔڑمٕژ، ییٚمِس دارِ رۄپیہِ 10، ییٚمِس چھُنہٕ مال کھیوٚمُت، یہِ عبادت یی تُلنہٕ، یہِ یی دِنہٕ یِمن، یِہِنٛدۍ ییٚمۍ حق ٲسۍ پامال کٔرمٕتۍ۔ اور تاوَن پیوس، أمۍ ٲس دُنیاہَس اندر بہتریٖن زندگی گُزٲرمٕژ۔ نبی اکرم صٲبو فرمو، كرها عليه، تُلِو سا یِمن ہٕنٛدۍ گۄناہ، یِم بٔرِو أمِس بارِ۔ کٔمِس؟ جنتس گژھن وٲلِس۔ أمۍ سٕنٛدۍ نیکی تُلِو، یِم دِیِو یِمن، یِمن ہٕنٛدۍ حق چھِس۔ ثم طرح في النار، فرماوان حُکم یی کرنہٕ، وۄنۍ نِیُن یہِ بُتھِ کھکھرِ جہنمس۔ لہذا میانیو دوستو، یہِ چھِ اصلاحی مشورہ کانفرنس، ییٚتہِ اَسہِ نمازن ہُنٛد اہتمام، زکوٰۃ، حج، قربٲنی تہٕ روزن ہُنٛد اہتمام، تتہِ پزِ حقوق العبادُک اَسہِ اہتمام کرُن۔ یتھ حقوق العبادس متعلق فرمو، اکھ گٔے انسانن ہٕنٛدۍ حقوق۔ تۄہہِ چھُ بارہا بوٗزمُت، برٲر اکھ، برٲر مٲر أکۍ خاتوٗنہِ، گٔنڈِتھ تھٲوٕن چِلس سۭتۍ۔ کتھ سۭتۍ؟ چِلس سۭتۍ تھٲوٕن گٔنڈِتھ۔ سُہ مَیہِ برٲر، ییٚلہِ جنازٕ پوٚرُس، نبی پاک صلی اللہ علیہ وسلم فرمو، دخلت امرأة النار، یہِ زنان موٚڑ گٔے جہنمس۔ کیٛاہ حض زِ ٹاٹھہِ پیغمبر صلی اللہ علیہ وسلم؟ هرة ربطتها، أمۍ ٲس برٲر گٔنڈمٕژ، ولم تدعها، سۄ ترٲوٕن نہٕ یَلہٕ کینٛہہ، سۄ مَیہِ ٹِکلِس پٮ۪ٹھٕے، تأکل من خشاش الأرض، سۄ کھیٚیہِ ہا تہٕ بچہِ ہا۔ فرمووُکھ، اور یہِ بنیوس گۄناہ، یہِ خاتوٗن کوٚس گٔے؟ جہنمس گٔے وٲصِل۔ میانیو دوستو، نبی پاک صلی اللہ علیہ وسلمو کیٛاہ فرمو؟ ترجمہٕ تہٕ بہٕ گژھٕ رُخصت۔ خذ العطاء ما دام عطاء، ییٚلہِ ژےٚ ہدیہ آسہِ دِوان، ہدیہ ٲسۍ زِ قبوٗل۔ توجہ تھٲیِو مےٚ کُن۔ فإذا صار رشوة على الدين، اگر ژےٚ باسیو یہِ ہدیہ چھُ کیٛاہ؟ یہِ چھُ دیٖنس اندر رشوت، یہِ چھُ سودا بٲزی، فلا تأخذه، تمہِ وقتہٕ ٲسۍ زِ نہٕ یہِ قبوٗل کران کینٛہہ۔ بوٗزِو، نبی پاکو کیٛاہ فرموو صلی اللہ علیہ وسلم؟ ألا، خبردار، إن رحى الإسلام دائرة۔ مےٚ کٔرمو نصیحت، مگر تُہۍ نا روٗزِو پتھ کینٛہہ، تُہۍ بنٲیِو رشوتس تھٲیِو ہدیہ ناو، سوٗدس تھٲیِو چاے ناو، ولستم بتاركيه، یُتھ نہٕ تُہۍ دٔپِو تُہۍ ما کٔرِو ترک، نہ، يمنعكم الفقر والحاجة، تُہۍ ٲسِو پنُن غربت پیش کران اور حرامس ٲسِو حلالُک ناو دِوان، سوٗدس ٲسِو چایہِ ہُنٛد ناو دِوان۔ میانیو اُمتیو، یہِ ٲسۍزیو نہٕ کران کینٛہہ۔ امہِ پتہٕ فرمووُکھ، ألا، خبردار، إن رحى الإسلام دائرة، اسلامُک گرٹہٕ چھُے نسان، یُتھ نہٕ ژٕ تیُتھ بنکھ، یُکُن ریہہ وٕچھکھ، تُکُن لاگکھ پنُن بانہٕ۔ نہ، نہ، ألا إن رحى الإسلام دائرة، ژٕ پٔکۍ زِ کتھ پٮ۪ٹھ، یُتھ نہٕ ژٕ یُکُن وٕچھکھ، یہِ ہسا یہِ ریہہ تُکنُے دورکھ، نہ، تہِ کٔرۍ زِ نہٕ کینٛہہ۔ فدوروا مع الكتاب حيث من دار، یُکُن ژےٚ قرآنِ مجیٖد ونی، تُکنُے ٲسۍ زِ پکان، یُکُن قرآن نژنایی، تُکنُے ٲسۍ زِ نژان۔ یہِ فرموو جناب رسول اکرم صلی اللہ علیہ وسلمو۔ امہِ پتہٕ کیٛاہ فرموو؟ ألا إن السلطان والفرقان، خبردار، ییٚلہِ اسلام تہٕ حکمرٲنی الگ یی کرنہٕ بینہما، فلا تفارقوا الكتاب، یُتھ نہٕ تمہِ ساتہٕ کتابہِ ہُنٛد دامن یلہٕ ترٛایکھ کینٛہہ، یُتھ نہٕ قرآن مجیدُک ساتھ ترٛایکھ کینٛہہ۔ موت طاعة الله خير، اگر موت یی اطاعتس منٛز، اگر موت یی، ییٚلہِ یہِ حدیث مبارکُک ترجمہٕ ترِ فکرِ، واریاہ کامیاب گژھو۔ علمدارِ ملک کشمیر فرماوان علیہ رحمہ، دپان، ہا ہاے ہانگ نار زن وُہان۔ دوٚپُن، ییٚلہِ ون چھُکھ نا گژھان، تتہِ اگر تٔج زالکھ، تتہِ چھُ ہانگ آسان، تتھ چھُ تُرنت نار ہٮ۪وان۔ یہِ چھا پوٚز کِنہٕ نہٕ؟ ہا ہاے ہانگ نار زن وُہان، گُنبد وزان دوٗنۍ دوٗنۍ کتھ۔ دوٚپُن، ہسا موٚنٛڈ تہِ زن آسہِ دٔریاوس وسان، تتھ زن زالو تُج، تتھ گژھیا کینٛہہ؟ گژھِ سا؟ دوٚپُن، ہانگس چھُ جلدی ہٮ۪وان۔ ہا ہاے ہانگ نار زن وُہان، گُنبد وزان دوٗنۍ دوٗنۍ کتھ، سۄزُن اشارٕ سۭتۍ بوزان۔ یُس سپوٗت چھُنا آسان، سُہ چھُ اشارن کٲم ہٮ۪وان، کۄزُن نہٕ بوزان تمام گتھ۔ اگر کپوٗتِس ڈول تہِ وایو، سُہ چھُنہٕ تیٚلہِ تہِ بوزان کینٛہہ۔ میانیو دوستو، ییٚلہِ یہِ فکرِ ترِ، بہٕ کیٛاہ چھُس ونان؟ موت طاعة الله خير۔ نبی پاکو فرمووُے، سُہ موت چھُے بہتر یُس اطاعتس منٛز یی۔ کتھ منٛز؟ کتھ منٛز؟ اطاعتس منٛز۔ سُہ موت گٔژھتن چون باغس منٛز، اگر اطاعت ٲس، یہِ چھُے بہتر۔ سُہ موت گٔژھتن چون سڑکہِ پٮ۪ٹھ، اگر اطاعت ٲس، یہِ چھُ بہتر۔ موت طاعة الله خير، سُہ موت چھُے غنیمت، سُہ موت چھُے بہتر۔ وفي معصية الله عز وجل، یۄس زندگی زیٖٹھ آسہِ مگر خداے سٕنٛز آسہِ نافرمان، تمہِ کھۄتہٕ چھُے بہتر اطاعتُک موت اگر سُہ بسترس منٛزٕے یی۔ میانیو دوستو، ضرورت چھِ امہِ کتھِ ہٕنٛز۔ اصلاحی معاشرہ کانفرنس، یہِ کوٚر مےٚ ٲدۍ تہِ تمہیدن عرض۔ از ییٚتہِ أسۍ اولادن ہٕنٛدِ خٲطرٕ مختلف انتظام کران، تتہِ پزِ اسہِ یِمن مجالسن ہُنٛد جگہ جگہس پٮ۪ٹھ انعقاد کرُن، چونکہ رب چھُ فرماوان، "صبغة الله ومن أحسن من الله صبغة ونحن له عابدون۔" فرماوان، اللہ تعالیٰ سٕنٛدِس رنگس منٛز رٔنٛگِو پنُن پان۔ ییٚتہِ زن مشتاق کشمیٖریَن نظمہِ منٛز فرمو، دوٚپُن، شامن ییٚلہِ گرٕ بٲژ سمن، یہِ چھُ امہِ میانہِ موضوعُک عنوان کٲشرِس منٛز۔ دوٚپُن، شامن ییٚلہِ گرٕ بٲژ سمن، اسلامس چھا مانگ؟ تتہِ زن کرہا ہو نماز پرا کٲنٛسہِ، ساروی پرا نماز، تتہِ بنہِ نہٕ گرِ یہِ کتھ کرٕنۍ کینٛہہ۔ خاندارٮ۪ن دپٮ۪س، تُل وۄنۍ، وۄنۍ چھا یِمنٕے نماز پرٕنۍ؟ شامن ییٚلہِ گرٕ بٲژ سمن، اسلامس چھا مانگ؟ ؤنِو، کٔمۍ کیٛاہ کوٚر از دۄہس؟ تتہِ بنہِ نہٕ اسلامٕچ کتھ کرٕنۍ کینٛہہ۔ مشتاق کشمیری بہترین انداز منٛز فرماوان، شامن ییٚلہِ گرٕ بٲژ سمن، اسلامس چھا مانگ؟ ییٚتہِ نانۍ بُڈبب ڈانس وٕچھن، جوان کتہِ پرِ بانگ؟ ییٚتہِ بُزرگ تہِ اوس ٹی وی یس کُنُے لٔگِتھ، تتہِ کتہِ کرِ یہِ اُمید کہِ میون بچہٕ ہسا گژھِ مسجد شریفس منٛز، اتے پرِ سُہ تتہِ اذان؟ ییٚلہِ پانہٕ انسان العیاذ باللہ یِمن چیٖزن ہُنٛد شکار اوس۔ وآخر دعوانا أن الحمد لله رب العالمين۔ السلام عليكم ورحمة